بیٚیہِ وَنہِ یِمَن ماجَن بیٚنٮ۪ن تۄہہِ چھُو وَنان واریاہ کینٛہہ حِجاب ٲسِو کَران پَردٕ ٲسِو کَران دُنیا چھُ تُہُنٛد سَڑک تُہُنٛز پَردَس منٛز سَڑک تُہُنٛز مٲدان تُہُنٛز پرٛٮ۪تھ کانٛہہ چیٖز تُہُنٛد کٕہٕنۍ دیٖن چھُو تۄہہِ رُکاوَٹ کَران سیاستَس منٛز حِصہٕ نِنہٕ خٲطرٕ کٕہٕنۍ دیٖن چھُو تۄہہِ رُکاوَٹ کَران سَڑکہِ پٮ۪ٹھ نیرنہٕ خٲطرٕ کٕہٕنۍ دیٖن چھُو تۄہہِ رُکاوَٹ کَران مُلکہٕ کٮ۪ن علاقہٕ کٮ۪ن معاملاتَن منٛز برابر حِصہٕ نِنہٕ مگر صرف تہٕ صرف دیٖنُک شرط چھُ حِجاب پَردٕ حلالَس تہٕ حرامَس رِعایت کَرٕنۍ باقٕے سَڑک تہِ تُہُنٛد سیاست تہِ تُہُنٛد یِتھ کٔنۍ یِہُنٛد چھا تہِ تِم تُہُنٛد چھا ییٚلہِ یِمَن بوزنَس حق چھُ تۄہہِ تہِ چھُ بوزُن تُہۍ چھُو نہٕ گُپَن کینٛہہ گانہٕ خٲطرٕ أنٛدرٕ کَنۍ بِہِو تُہۍ چھُو نہٕ اَمہِ خٲطرٕ جِنابِ زینب اوس اوس اِمام برونٛہہ کَنہِ تَمہِ پَتہٕ تہِ کٔر جِنابِ زینبَن بازرَس منٛز اِمام اوسُس برونٛہہ کَنہِ بٮ۪مار اوس نہٕ کینٛہہ ترٛٮ۪نٕے دۄہَن اوس بٮ۪مار کَرنہٕ جِنابِ اُم کُلثومَن کٔر بازرَس منٛز تہٕ دربارَن منٛز کَتھ اِمام اوسُس برونٛہہ تٔمِس اوس نہٕ کَتھ کَرنٕچ ضوٚرَتھ کینٛہہ مگر کیٛازِ سُہ چھُ برابر اِنسان شعوٗر تھاوان عقل تھاوان تٔمِس تہِ چھُ فٲصلہٕ نِمُت کَتھ کَرنُک فرق شرط حلال حرام حلال حرامَس کٔرِو رِعایت غلط مہٕ کٔرِو یہِ نہٕ دیٖن وَنان چھِ تِمہٕ کٔرِو پَردَس تھٲیِو رِعایت پَردٕ کٔرِو سورُے تِہُنٛد ییٚلہِ یِمَن حق چھُ بوزنَس ییٚلہِ یِمَن حق چھُ فٲصلہٕ کَرنَس سُہ تُہۍ حق چھُ تۄہہِ تہِ دیُتمُت فٲصلہٕ کَرنَس یُس أسۍ پَران چھِ امیٖر المومنیٖن علیہ الصلوۃ والسلام چھُ جِنابِ زینبِ کُبری سلام اللہ علیہ وَنان کہِ ییٚلہِ ژٕ نیرَکھ ژےٚ گژھنَے بٲے آسٕنۍ سۭتۍ یہِ کیٛاہ کَنسیپٹا چھُ اَسہِ دِوان یہِ کیٛاہ تصوُرا چھُ اَسہِ دِوان یہِ چھَنہٕ یِتھ کٔنۍ ترٛاوٕنۍ یہِ چھَنہٕ نٮ۪بَر ترٛاوُن یِتھ کٔنۍ کینٛہہ خۄداوَندِ مُتعال چھِ وَنان مطلب أسۍ کَرو خۄدایَس سوال اَچھا وۄنۍ یہِ چیٖز ییٚلہِ یہِ قۭمتی گوٚو یہِ چھُ پٮ۪وان تھاوُن ژوٗرِ چھا کِنہٕ نہٕ یہِ کَڑوون نہٕ أسۍ نٮ۪بَر اَمیُک مطلب گوٚو زَنان چھِ اَسہِ تیٚلہِ تھاوٕنۍ کُٹھٮ۪ن منٛز تہِ یہِ چھَنہٕ گژھِ نہٕ نٮ۪بَر کَڑنہٕ کِہیٖنۍ خۄدا چھُ وَنان نہ ژےٚ کیٛاہ ووٚنُے اَتھ چھُنہ تعارُض آسان اَکہِ طرفہٕ چھُو تُہۍ وَنان یہِ ہسا ہیٚکہِ اِجتِمٲعی مٲدانَس منٛز یِتھ یہِ ہسا ہیٚکہِ تعلیٖمی مٲدانَس یہِ ہیٚکہِ پرٛٮ۪تھ کُنہِ یَتھ منٛز مَرٕد چھُ تَتھ منٛز ہیٚکہِ جُز کینٛہہ چیٖز یِم نہٕ أمۍ سٕنٛدِس بدنَس برابر یِوان چھِ یعنی یُس أمِس فِزیولجی چھِ تَتھ چھِنہٕ یِم برابر یِوان باقٕے ہیٚکہِ کٔرِتھ یَپٲرۍ چھِ وَنان یہِ چھِ قۭمتی چیٖز یہِ چھِ تھاوٕنۍ تیٚلہِ ژوٗرِ دَپان نہ أمِس کٔرِو حِجاب ترٛٲیِو نٮ۪بر حِجاب کیٛاہ چھُ أمِس حِجاب چھُ أمِس خٲطرٕ اَکھ اِجازت نامہٕ یہِ ہیٚکہِ نٮ۪بر نیٖرِتھ بے حِجاب ہیٚکہِ نہٕ یہِ نٮ۪بر نیٖرِتھ یہِ چھِ تھاوٕنۍ حِجاب پروٹیکشن کٔمِس چھِ کَرٕنۍ محافظت کٔمِس چھِ کَرٕنۍ یہِ کُس چھُ أمِس وَنان اِنسٲنی فِطرت پٕلَس اِسلام ڈَبٕل بانڈ چھُنا کیمِسٹری منٛز چھِنا وَنان سُہ سِنگٕل بانڈ ڈَبٕل بانڈ ٹرٛپٕل بانڈ مُرِکھٕ زٕ ترٛاوان یعنی أمِس چھِ دۄیہِ طٔریٖقہٕ أمۍ سٕنٛز پروٹیکشنٕچ ذِمہٕ دٲری اَکھ یہِ کہِ اِنسٲنی حُکُم چھُس بیٚیہِ کیٛاہ بیٚیہِ مذہبی حُکُم چھُس ژےٚ چھے نہٕ یہِ رُکاوٕنۍ فعالیت کَرنہٕ نِش ژےٚ چھے نہٕ یہِ رُکاوٕنۍ اَما أمۍ سٕنٛز حِفاظت چھے ژےٚ کَرٕنۍ یہِ گژھِ پرٛٮ۪تھ کُنہِ جایہِ ژےٚ سۭتۍ یِنۍ مگر محافظ چھُ اَتھ ژٕ کیٛازِ یہِ چھی نہٕ معموٗلی چیٖز